معرفتِ مس۔ مولانا جلال الدین رومی سٕنزِ مثنوی ہٕندٮ۪ن کینژن اقتباساتن ہُند کٲشُر شرح مثنوی ہٕندِس صوٗرتس منز۔ مصنف قلندر و رومی شناس محترم فقیر شاہ مصطفیٰ علوی کُلگامی۔ حضرات، سُہ ییٚلہِ خرگوشن چاہس پٮ۪ٹھ واتناویو تہٕ تٔمِس پنُن عکس خرگوشس سان آبہٕ مٔنٛزۍ نظرِ آیو، أتی ونیو صاحبِ مثنویَن، پنُن تس عکس آبس منٛز پیومُت اوس، انان دُگنیار چھُے چالاکنٕے کوس۔ وۄنۍ پرو أسۍ امہِ برونٛٹھ کُن ژوٗرمہِ بابُک سٔتِم حصہٕ، ییٚمیُک ناو یتھ حدیث مبارکس پٮ۪ٹھ تھاونہٕ چھُ آمُت، الانسان سری و انا سرہ۔ سہس اوس جوش آمُت، ہوش رووُس، نتے عزرٲیلن ما پان ہووُس۔ وُچھُن ٲنہٕ چھُ ما حیوان سُنٛد کار۔ سُہ ہاپُت ٲسۍتن ہوٚس شیر یا مار۔ توے ووٚننے رسولے نامدارن، شفیقن اُمتٕکۍ تٔمۍ غم گُسارن۔ چھُ الانسان سری صاف فرمان، یہِ چھُے ٲییٖنَے حق وارٕ کر دھیان۔ یہِ عظمت چھے فقط انساننٕے منٛز، توے اشرف بشر حیواننٕے منٛز۔ سرٕے ییٚمۍ أکۍ نہٕ امہِ رازٕچ حقیٖقت، تٔمِس انسان ٲسِتھ رٲومٕژ وتھ۔ سُہ عٲلِم ٲسۍتن یا رازٕ سلطان، مگر کہوٕٹۍ لیکھان تس جنسِ حیوان۔ چھِ ما کتھِ منٛز سرٕنۍ کوتھ سہل آسان، کرُن گژھِ مہربٲنی پانہٕ رحمان۔ سہن ییٚلہِ عکس پننُے آبہٕ مٔنٛزۍ وُچھ، سُہ زن دُگنیار کی شاہ مارنٕے بُچھ۔ ونے اتھ پٮ۪ٹھ مثالا یُتھ ژٕ ہٮ۪کھ سام، لبکھ کینژھا ژٕ از آغاز و انجام۔ سۄ حض گٔے خۄجہِ سٕنٛدِس نوکر سٕنٛزٕے باش، بنا اُمیٖدی بدل سپنی تسٕنٛز آش۔ دوٚگنیارُک نتیٖجہٕ، تٲجِر تہٕ غۄلام سٕنٛز مِثال۔ خۄجن أکۍ ووٚن غۄلامس، "جل تُل دور، اپٲرِم کمرٕ چھی مُژراو تتھ تور۔ چھِ بوتل طاقچس پٮ۪ٹھ سۄے انُن زوٗد۔" غۄلامن بر مُژُر کمرس نژان روٗد۔ قضارا اوس چاکر دولہٕ خواجس، شوٗبان چھُنہٕ فوتہٕ شاہس شیرِ تاجس۔ زٕ آیس بوزنے، اکھ ٲس بوتل، کری کیٛاہ دولسٕے مندیُن تہٕ روتل۔ دوان آو خواجسٕے نِش، ون مےٚ مانے، زٕ چھم اتہِ کۄس انٕنۍ چھم آگہٕ میانے۔ اَکٕے چھَم تھٲومٕژ ووٚن خواجہٕ زادن۔ دَوان گژھ یوٗرۍ اَن دۄہ گوم نادن۔ سُہ نوکر درٛاو بیٚیہِ کمرس اندر ژاو۔ زٕ بوتلہٕ ڈیٖچھتھٕے بیٚیہِ لرزٕ تس ژاو۔ کوٚرُن جگرا ووٚنُن آگس مےٚ کندار۔ انٕنۍ کۄس اکھ زٕ چھم اتہِ بوزتم زار۔ خۄجس کھٔژ ژکھ تہٕ دوٚپنس اکھ پھُٹراوُن۔ دوٚیِم یۄس چھے انُن برونٛہہ کنہِ مےٚ تھاوُن۔ غلامن اکھ پھُٹٕر گٔے بیاکھ تتہِ غیب۔ کُنٮ۪ر کُنٮ۪رٕے چھُ دٔگنیارس یِہوٚے عیب۔ بیٚیہِ سٕہہ سٕنٛز کتھِ کُن رجوع۔ غرض ییٚلہِ منٛز چہس ڈیوٹھٕے سہن شیر، خشوٗنت یُژ کھوٚتُس تَے آو تس جیر۔ دیُتُن خرگوش دٲرِتھ تَے دِژٕن تھپھ، پٮ۪وٲنی پیوٚو سُہ بس اندر بُنے چاہ۔ دوٚپُن خرگوش سٕے وُنہِ عام باور، ژٕ بیٚہہ بٹھِ وُنہِ وُچھکھ کُس مادٕ کُس نر۔ وُچھان خرگوش برلب روٗد یژ کال، چہن بُنہِ روو شیرس شالہٕ سُنٛد حال۔ سہن یژ کال زورے پنجہِ ہووُن، پتہٕ تٔمۍ پان موتس جُفت کرٛووُن۔ ووُن ییٚلہِ بیول ظُلمُک درٛاس تتھ پھل، توے خرگوش اتھٕ وٲجِکھ سہس کھل۔ کوٚرُے ظٲلِم اتھن نمروٗدنٕے واش، أڈی لٔنٛگۍ مے ہیٚژٕے تس کاڑِنٕے تراش۔ لگے مظلوٗم سُنٛد آہ آسمانن، کران چھُے گٔدۍ تہٕ زٔدۍ آنن تہٕ فانن۔ غرض ییٚلہِ شیر گوٚو وٲصِل بہ انجام، سُہ شیٚچھ ہٮ۪تھ جنگلس خرگوش گوٚو تام۔ ژٔسِتھ آے جنگلٕکۍ بسکیٖن سٲری، لگان خرگوش سٕے ٲسۍ پٲرۍ پٲری۔ دپان ٲسِس، فرشتہٕ چھُکھ ونُن شوٗبی نہٕ خرگوش، وۄندوے رتھ ون تہٕ کِتھ پٲٹھۍ ڈٲلۍ تھس ہوش۔ ژٕ عزرٲییل ما چھُکھ شیرنٕے ہُنٛد، شوٗبکھ ژٕے میٖر سارٮ۪ن میٖرنٕے ہُنٛد۔ شوٗبکھ ژٕے رازٕ جنگلٕکۍ جانوارن، نہ ۂسۍ ہاپتھ نہٕ یِژھ بۄد سوٗس مارن۔ دوٚپُکھ خرگوشنٕے یہِ چھُ فضلِ بٲری، کٔرِو تٔمۍ سٕے خۄدایس سجدٕ سٲری۔ ناظریٖن، ژوٗرِم باب گوٚو مُکمل۔ وۄنۍ پرو أسۍ اَمہِ برونٛٹھ کُن پٲنٛژِم باب، یُس بڑٕ میوٗٹھ باب چھُ، ییٚمیُک ناو چھُ شیٚچھ زاننس تہٕ خود شنٲسی کُن دعوتِ فکر۔